السلام علیکم، مےٚ چھِ اُمید کہِ تُہۍ سٲری ٲسِو وارٕ وَتہِ۔ آز چھِ اَسہِ وارِ منٛز گٔمٕتۍ تہٕ اَسہِ چھِ آز وَونہِ ییٚتٮ۪ن رَزما تہٕ تۄہہِ ہاوہو کِتھ کٔنۍ وَوو أسۍ رَزما۔ تہٕ ییٚتٮ۪ن چھِ اَسہِ ڈوٗر اَکھ یُس زَن أسۍ کھَنان چھِ تہٕ اَتھ چھِ اَسہِ رَزما وَونہِ۔ فی الحال چھِ أسۍ ییٚتٮ۪ن ڈوٗر کھَنان۔ یہِ چھُ اَسہِ ییٚتٮ۪ن لۄکُٹ بَچہٕ یُس زَن اَسہِ ہیٚلٕپ چھُ کَران، مَدَد چھُ کَران ڈوٗر کھَننَس منٛز۔ یَپٲرۍ چھِ اَسہِ اَکھ بیٛاکھ ڈوٗر یَتھ زَن اَسہِ وایمَژ چھِ ٲلوٕ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم گٔے سٲنۍ ٲلوٕ کُلۍ۔ تہٕ یَپٲرۍ چھِ اَسہِ یُس زَن ییٚتٮ۪ن چھُ لۄکُٹ یہِ ڈوٗر، اَتھ چھُ اَسہِ ووٚمُت ہاکھ۔ تۄہہِ ہاوہو بہٕ یہِ زوٗم کٔرِتھ، تُہۍ ہیٚکِو وٕچھِتھ۔ یَتٮ۪ن چھُ اَسہِ ہاکھ ووٚمُت۔ تہٕ یَپٲرۍ چھِ اَسہِ وۄنۍ رَزما وَونہِ۔ ہُپٲرۍ چھِ أسۍ آلریڈی گَنٛڈٕ ؤوۍمٕتۍ۔ یَپٲرۍ ہیٚکِو تُہۍ وٕچھِتھ، واریاہ خوٗبصوٗرت منظر چھُ اَسہِ ییٚتٮ۪ن۔ تہٕ یَتھ وَوو أسۍ رَزما تہٕ تۄہہِ ہاوہو یُس زَن اَکھ لۄکُٹ بَچہٕ چھُ، یہِ چھُ اَسہِ مَدَد کَران آز۔ تُہۍ وٕچھِو کوٗتاہ محنت چھُ یہِ کَران، محنتہٕ سان چھُ یہِ بِچور کٲم کَران ییٚتٮ۪ن تہٕ اَسہِ مَدَد کَران رَزما وَونَس منٛز۔ أمِس چھِ گایڈَنس یِوان دِنہٕ کہِ کِتھ کٔنۍ چھُ رَزما وَونہِ، کِتھ کٔنۍ چھُ زٔمیٖن کھَنُن۔ وۄنۍ تُلۍ أمۍ لۄکٕٹۍ بَچَن بیل بٔڑ، یۄس زَن أہٕنٛدِ کھۄتہٕ تہِ بٔڑٕے چھِ۔ فی الحال چھُ یہِ أمِس سۭتۍ زٔمیٖن کھَنان تہٕ أسۍ وَوو وۄنۍ رَزما اَتھ تہٕ تۄہہِ تہِ ہاوہو۔ یَتھ لِفافَس منٛز چھِ اَسہِ تھامژٕ رَزما، یِم زَن اَسہِ وَونہِ چھِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یِم چھِ خصوٗصی آمژٕ اَمی خٲطرٕ اَننہٕ، یِم زَن وَوان چھِ أسۍ رَزما۔ تہٕ یِم وَوو أسۍ، ہاوہو تۄہہِ کِتھ کٔنۍ چھِ وَوٕنۍ یِم۔ ییٚتٮ۪ن چھُ مےٚ، یَتھ چھِ شاید ٹۄنٛگُر وَنان، تہٕ تُہۍ ہیٚکِو کومٮ۪نٛٹَن منٛز ؤنِتھ کہِ مےٚ ووٚنا ٹھیٖک کِنہٕ غلط۔ تہٕ ییٖتِس کالَس أسۍ یہِ پرٛوسٮ۪س کَرو، تیٖتِس کالَس چھِ مےٚ تۄہہِ رِکوٮ۪سٹ کہِ تُہۍ کٔرِو سون پیج فالو۔ اگر تُہۍ سون ویٖڈیو چھِو وٕچھان یوٗٹیوٗبَس پٮ۪ٹھ، تُہۍ کٔرِو سٲنۍ چَنَل سَبسکرٛایب، بیٚیہِ کٔرِو پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ شِیَر۔ ییٚتٮ۪ن ہیٚکِو تُہۍ وٕچھِتھ کہِ کِتھ کٔنۍ ترٛٲے اَسہِ رَزما یَتھ منٛز اَکہِ اَکہِ۔ تھوڑا چھِ یِم لاینہِ منٛز وَونہِ، تاکہِ اَصٕل پٲٹھۍ ڈِسٹَنٕس تہِ چھِ تھاوٕنۍ تہٕ یِم کھَسَن اَصٕل پٲٹھۍ ہیوٚر کُن۔ تُہۍ ہیٚکِو وٕچھِتھ۔ یہِ اوس میون اکھ ویٖڈیو لۄکُٹ مۄکُٹ۔ مےٚ چھِ اُمید کہِ تۄہہِ سارنٕے آسِوٕ یہِ پسنٛد آمُت۔ اگر پسنٛد آو، تیٚلہِ کٔرِو پننٮ۪ن فرٛٮ۪نٛڈن سۭتۍ شِیَر، بیٚیہِ کٔرِو لایِک، بیٚیہِ کٔرِو کومٮ۪نٛٹ۔ جلدی یِمو أسۍ اکھ نوٚو ویٖڈیو ہٮ۪تھ۔ تیٖتِس کالس بِہِو تُہۍ تہٕ أسۍ خۄدایس حوالہٕ۔ السلام علیکم۔